کیٛاہ وَنان؟ زبردست۔ زبردست۔ ویسے حض چھِ یہِ ژوٚٹ پرتگالٮ۪ن ہٕنٛز، مگر یہِ چھِ ہندوستان کٮ۪ن مُختٔلِف علاقن منٛز کھٮ۪نہٕ یِوان۔ جناب، یہِ گٔیہِ مکایہِ ژوٚٹ، یۄس ونٛدس منٛز کٲشِرۍ، پنجٲبۍ تہٕ ہماچلٕکۍ لُکھ چِکہٕ چاوٕ سان کھٮ۪وان چھِ۔ یہِ ژوٚٹ چھِ ہماچلٕکۍ لُکھ دالہِ سۭتۍ، پنجابٕکۍ تِلہٕ گۄگُل ہاکس سۭتۍ تہٕ کٔشیٖرِ ہٕنٛدۍ لُکھ نُن چایہِ سۭتۍ کھٮ۪وان۔ یہِ ژوٚٹ بنٲو ساروی کھۄتہٕ گۄڈٕ پرتگال کیو لُکو سنہٕ 1600 منٛز تہٕ امہِ پتہٕ بڑوو امیُک چلن انگریزو 1900 منٛز۔ یِتھ پٲٹھۍ یہِ ژوٚٹ ہندوستان کٮ۪ن مُختٔلِف علاقن منٛز، خاص کر شُمٲلی ہندوستانس منٛز بڑٕ عام گٔے۔ مگر کٔشیٖرِ منٛز چھِ مکایہِ ژۄچہِ سۭتۍ اکھ الگٕے تہذیٖب جُڑِتھ، یۄس وۄنۍ ہنہٕ ہنہٕ ختم چھِ گژھان۔ مکایہِ ژوٚٹ بناونہٕ باپتھ اوس گرن منٛز دان آسان، یتھ پٮ۪ٹھ یہِ ژوٚٹ بناونہٕ تہٕ پتہٕ پاینہٕ ٲس یِوان۔ مگر وقتُک تقاضہٕ وٕنکیٚس چھِ یہِ ژوٚٹ گیس چوٗلن پٮ۪ٹھ تہِ بناونہٕ یِوان، یِتھ پٲٹھۍ تُہۍ یتھ ویڈیوس منٛز وٕچھان چھِو۔ دپان حض، وۄزجہِ مکایہِ ہٕنٛز ژوٚٹ چھےٚ بڑٕ مزٕدار آسان، مگر یاد حض تھٲیزیو، اتھ چھُ ہنا گۄبٮ۪ر آسان۔ ہاے، وۄنۍ چھِ یہِ ژوٚٹ کُنہِ کُنہِ جایہِ بناونہٕ یِوان تہٕ امیُک مزٕ بڑاونہٕ باپتھ چھُ گٮ۪وُک استعمال یِوان کرنہٕ۔ یہِ ژوٚٹ چھےٚ دوٗر دراز علاقن منٛز بنٲوِتھ شہرن منٛز 20 پٮ۪ٹھٕ 30 ڈبلن کٕننہٕ یِوان تہٕ لُکھ چھِس بڑٕ شوقہٕ سان کھٮ۪وان۔ اگر تۄہہِ چھےٚ زانٛہہ مکایہِ ژوٚٹ کھیٚمٕژ، تُہۍ ہیٚکِو پنٕنۍ ایکسپیرینس سٲنِس کمنٹ باکسس منٛز بیان کٔرِتھ۔ باقٕے اگر مُنیٖر سپیٖکس یوٗٹیوٗبس تہٕ فیس بُکس پٮ۪ٹھ سبسکرایب کرنَے چھُو، سُہ کٔرۍتو أزۍ۔ وٕنہِ رٲچھ کٔرِتھ میٖراثس چھا، وٕنہِ رٲچھ کٔرِتھ میٖراثس چھا، تِم سات منش تِم گامٕکۍ لوٗکھ۔ وٕنہِ رٲچھ کٔرِتھ میٖراثس چھا، تِم سات منش تِم گامٕکۍ لوٗکھ۔ وٕنہِ رٲچھ کٔرِتھ میٖراثس۔